السلام علیکم۔ یتھ عیٖز پٮ۪ٹھ بناوو أسۍ گری موٗجوٗد سبزین مزٕ دار الگ الگ قٕسمٕچہِ دالہٕ۔ تُہۍ تہِ گٔژھِو حٲران ییٚلہِ بہٕ گرِچنٕے سبزین بناوٕ یِم قٕسمہٕ وٲرۍ دالہٕ تہٕ بیٚیہِ مۄنجہِ۔ تہٕ وۄمید چھِ زِ تۄہہِ یِنو یِم پسنٛد۔ پٔکِو کرو شروٗع۔ مےٚ اوس نیوٗمُت یہِ مٹر کِلوٗ اکھ، تہٕ یہِ تھوٚو مےٚ چھٔلِتھ چھُکِتھ صاف کٔرِتھ یتھ چھانہِ منٛز، تہٕ بیٚیہِ چھِ مےٚ یِم ٲلوٕ ترٛےٚ زٕلِتھ تھٲمژٕ، تہٕ بیٚیہِ چھِ مےٚ یہِ پالک تھوڑا سا، یہِ چھِ مےٚ پننی وارِ منٛز کٔرمٕژ، تہٕ بیٚیہِ چھِ یہِ گنٛڈٕ اکھ نِکرٲیِتھ، تہٕ بیٚیہِ چھِس کینٛہہ رۄہنہٕ پھٔلۍ۔ تہٕ مےٚ اوٚن لۄکُٹ پریشر کُکر، تہٕ یہِ پالک ترٛاوٕ بہٕ أتھۍ منٛزٕے، پٮ۪ٹھٕ ترٛاوہوس یِم گنٛڈٕ پھٔلۍ تہِ، بیٚیہِ ترٛاوہوس یِم رۄہنہٕ پھٔلۍ تہِ، یِم ٲلوٕ پھٔلۍ تہِ ترٛاوہوس اوٗرۍ، تہٕ بیٚیہِ ترٛاوہوس یہِ مٹر تہِ اوٗرۍ، یُس اَسہِ گۄڈٕنیتھٕے صاف اوس تھوٚومُت کٔرِتھ۔ مٹر چھُ آز گری موٗجوٗد، تُہۍ ہیٚکِو یہِ بنٲیِتھ۔ تہٕ یَتھ ترٛاوٕ بہٕ یہِ نوٗنہٕ چمچہٕ اکھ، تہٕ بیٚیہِ ترٛاوہوس وۄنۍ یہِ آب۔ یَتھ ترٛاوٕ بہٕ ییٚتٮ۪ن آبہٕ لیٖٹر اوٚڑ زیادَے پہم، تہٕ پٮ۪ٹھٕ تھاوہوس ڈھکنہٕ، تہٕ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھوٚو مےٚ یہِ پریشر کُکرُک بانہٕ، تہٕ اَتھ دِمو أسۍ وۄنۍ سٹیٖم۔ أسۍ پرٛارو یوٗت کال یَتھ پانٛژھ شےٚ سیٖٹی لَگَن۔ پانٛژھ شےٚ سیٖٹی لٔگتھٕے تُلہٕ بہٕ یہِ ڈھکنہٕ تھوٚد، تہٕ تُہۍ چھِو وٕچھان، یہِ چھُ وۄنۍ مٹر سیٚنیومُت تہٕ ٲلوٕ تہِ چھِ سیٚنیمژٕ، تہٕ بیٚیہِ یُس اَسہِ گنٛڈٕ تہٕ پالک ترٛٲو یَتھ، سُہ تہِ چھُ سیٚنیومُت أتھۍ سۭتی۔ تہٕ مےٚ اوٚن یہِ مِکسی جار، تہٕ أتھۍ منٛز پھِرو أسۍ یہِ، مگر آبہٕ بغٲر۔ یہِ چھُ اَسہِ خۄشکٕے خۄشکٕے ییٚتھۍ منٛز ترٛاوُن۔ یَتھ چھُ اَسہِ وۄنۍ پیسٹ بَناوُن۔ بہٕ تھاوٕ یَتھ پٮ۪ٹھٕ ڈھکنہٕ تہٕ مِکسر گرٛاینڈر استعمال کٔرِتھ بَناوو أسۍ یَتھ مِہیٖنہٕ پیسٹ۔ اَتھ لَگَن کینٛہہ سیکنڈ، تہٕ کینٛہہ سیکنڈ گٔژھتھٕے اوٚن مےٚ یہِ ہِشوٗ بانہٕ تہٕ أتھۍ منٛز پھِرہون أسۍ یہِ پیسٹ۔ یِتھَے پٲٹھۍ بَناوٕ بہٕ وۄنۍ بیٛاکھ لیٚو تہِ، تہٕ بیٛاکھ لیٚو تیار کٔرِتھ پھِرَن بہٕ یِہَن تہِ ییٚتھۍ منٛزٕے۔ تُہۍ چھِو وٕچھان، بوٚڑ ہیوٗ بانہٕ گوٚو اَسہِ تیار، تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ یَتھ باقٕے سامان۔ تہٕ بہٕ ترٛاوٕ یَتھ گۄڈٕنیتھٕے یہِ بٔڑ ہِش ٲٹۍ کَوٕلۍ، یہِ چھُس بہٕ ییٚتٮ۪ن توٚملہٕ اوٹ استعمال کَران۔ تہٕ بیٚیہِ ترٛاوو أسۍ یَتھ پاوڈر مصالہٕ کینٛہہ۔ بہٕ ترٛاوٕ یَتھ مرژٕوانٛگن پاوڈر چمچہٕ اکھ، دانہِ وَل پاوڈر چمچہٕ اکھ، بٲدیان پاوڈر چمچہٕ اکھ، نُنہٕ چمچہٕ اکھ، بیٚیہِ ترٛاوہوس شونٛٹھ پاوڈر چمچہٕ اوٚڑ، تہٕ بیٚیہِ ترٛاوہوس گرم مصالہٕ پاوڈر چمچہٕ اوٚڑ۔ بیٚیہِ چھُ مےٚ یہِ دانہِ وَل تھوٚمُت نیُک نیُک نِکرٲیِتھ، تہٕ یہِ تہِ ترٛاوٕ بہٕ اَتھ اوٗرۍ۔ تہٕ بیٚیہِ چھُ مےٚ یہِ ۂچھ میٖتھۍ، یہِ مُرَن بہٕ اَتھٕ سۭتۍ، تہٕ یہِ پاوڈر ترٛاوٕ بہٕ اوٗرۍ یَتھ۔ یِم سٲری مصالہٕ ترٛٲیِتھ رَلاوہون أسۍ وۄنۍ یہِ گۄڈٕنٮ۪تھ چمچہٕ سۭتۍ، تہٕ اَمہِ پَتہٕ اَتھٕ سۭتی، اَتھَس مَتھٕ بہٕ تھوڑا سا تِلہٕ قطرٕ، تہٕ لاگہون أسۍ وۄنۍ یہِ اَصٕل پٲٹھۍ مانٛڈُن۔ تُہۍ وٕچھِو، یہِ کیُتھ مِہیٖنہٕ بَنیو وۄنۍ۔ اَتھَس مَتھٕ بہٕ تِلہٕ قطرٕ، تہٕ بہٕ بَناوٕ یَتھ گۄڈٕنٮ۪تھ یِم لۄکچہِ لۄکچہِ مۄنجہِ۔ یِم مۄنجہِ بَناوو أسۍ زٲوجے زٲوجے، تِکیٛازِ یِم یِن پَتہٕ أنٛدرٕ تہِ۔ یَپٲرۍ نیوٗ مےٚ رِفاین تیٖل یَتھ کَڑایہِ منٛز، یہِ نیوٗ مےٚ ہَنا زیادَے پَہَم، تِکیٛازِ اَتھ چھِ یِم ڈیٖپ فرٛاے کَرٕنۍ۔ تہٕ یہِ تیٖل گرم گٔژھتھٕے ترٛاوٕ بہٕ اَتھ منٛز یِم مۄنجہِ۔ تہٕ اَمہِ پَتہٕ لاگو أسۍ یِم تَلٕنۍ۔ أسۍ پرٛارو یوٗت کال یِم وۄزٕلۍ گژھن وۄنۍ۔ یِم گژھن ترٛوٚش ترٛوٚش، وۄزجہِ وۄزجہِ گژھنہِ۔ وٕچھِو حظ، بِلکُل چھِ یِم ترٛوٚش ترٛوٚش وۄنۍ تیار۔ تہٕ یِمَن پھیانہٕ بہٕ یہِ تیٖل تہٕ کَڑہوکھ أسۍ یِم پلیٹَس پٮ۪ٹھ الگ کُن۔ تہٕ پلیٹَس پٮ۪ٹھ الگ کُن تھٲیِتھ لاگو أسۍ وۄنۍ بیٛاکھ قٕسٕم بَناوُن۔ اَتھَس کوٚر مےٚ تِلہٕ سرٛیٚہہ۔ ییٚتٮ۪ن چھےٚ مےٚ یہِ مِشیٖن تہِ، یَتھ منٛز زَن بہٕ الگ الگ قٕسمٕچہِ دالہٕ چھُس بَناوان۔ یہِ چھُ مےٚ تۄہہِ اَمہِ برٛونٛہہ تہِ ہٲومٕژ، یہِ چھِ مےٚ آن لاین اَننٲومٕژ۔ ییٚمہِ سۭتۍ چھِ أسۍ ہٮ۪کان قٕسمہٕ وٲرۍ دالہٕ بَنٲیِتھ، تہٕ بیٚیہِ واریاہ سَہَل تہٕ آسان۔ مےٚ تُج یہِ مصالہٕ تھَپھ تہٕ یہِ ترٛٲو مےٚ ییٚتھۍ مِشیٖن منٛزٕے گۄڈٕنٮ۪تھ۔ تہٕ مِشیٖن منٛز یہِ مصالہٕ تھَپھ ترٛٲیِتھ تھاوٕ بہٕ اَتھ پٮ۪ٹھٕ وۄنۍ یہِ بیٛاکھ مِشیٖن لٲگِتھ، ییٚمہِ سۭتۍ اَتھ پٮ۪ٹھٕ أسۍ پرٛٮ۪س کَرو۔ تہٕ یَپٲرۍ چھُ تیٖل تہِ تیار، تہٕ پرٛٮ۪س کٔرِتھ نیران اَتھ یِمَے نوٗڈٕل ہی، وٕچھِو حظ۔ تہٕ یہِ پھِرناوو أسۍ ژۄپٲرۍ ییٚتھۍ تِلَس منٛزٕے، تہٕ اَتھ بَنَن تِم رَزٕ ہِشہِ، یِم أسۍ بازرٕ تہِ چھِ اَنان۔ وٕچھِو حظ، زبردست، ماشاء اللہ، واریاہ سَہَل بَناوُن۔ یہِ مِشیٖن أنۍزیو تُہۍ ضروٗری، یہِ چھِ واریاہ فٲیدٕ منٛد۔ یہِ ہیٚکِو تُہۍ آن لاین ایمیزانَس پٮ۪ٹھ اَننٲیِتھ یا کُنہِ تہِ ایپہِ پٮ۪ٹھ اَننٲیِتھ۔ یہِ مِشیٖن چھَنہٕ زیادٕ درٛوٚج کینٛہہ، یہِ چھِ یِوان 200-300، بَس تُہۍ ہیٚکِو یہِ آن لاین اَننٲیِتھ، تہٕ واریاہ فٲیدٕ منٛد مِشیٖن چھےٚ یہِ۔ تہٕ وٕچھِو حظ، ترٛوٚش ترٛوٚش یِم سیٖمنہِ بَنے اَسہِ۔ ییٚلہِ تہِ أسۍ اَنان چھِ یِم بازرٕ، أسۍ چھِ وَنان یِمَن سیٖمنہِ۔ تہٕ یِم زٕ قٕسٕم گٔے تیار۔ ییٚتٮ۪ن چھُس بہٕ بَناوان یہِ ترٛیٚیِم قٕسٕم، تِکیٛازِ یَتھ بدلو مےٚ تَلہٕ یہِ پلیٹ، تہٕ اَتھ نیرِ وۄنۍ بیٛاکھ قٕسٕم دال۔ وٕچھِو حظ، یہِ تہِ پھٔہلاوو أسۍ ییٚتھۍ تِلَس منٛزٕے گول گول، تہٕ بَناوو أسۍ یَتھ بیٛاکھ قٕسٕم دال۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے، تہٕ لٔژھٕے پٮ۪ٹھ بَناوو أسۍ یِم دالہٕ، یوٗت کال یِم وۄزجہِ گژھن تہٕ بیٚیہِ ترٛوٚش ترٛوٚش۔ وٕچھِو حظ، یہِ تہِ گوٚو اَسہِ تیار۔ تہٕ یہِ ترٛاوو أسۍ یَتھ پلیٹَس پٮ۪ٹھ یہِ تیٖل پھیٲنِتھ۔ وٕچھِو حظ، کۭژاہ دالہٕ قٕسٕم گٔے اَسہِ تیار۔ ترٛےٚ قٕسٕم کَرِ اَسہِ فی الحال تیار۔ تہٕ یِم بَنے کِلوٗ کھنٛڈ، واریاہ زیادٕ۔ تہٕ بیٚیہِ چھِ اَسہِ وٕنہِ تہِ نٮ۪صٕف موٗجوٗد یَتھ بانَس منٛز۔ تہٕ مطلب، أسۍ ہٮ۪کو یہِ فرٛجَس منٛز تھٲیِتھ، ییٚمہِ ساتہٕ اَسہِ ضوٚرَتھ آسہِ، تَمہِ ساتہٕ ہٮ۪کو أسۍ یہِ بَنٲیِتھ۔ تہٕ وۄمید چھِ زِ تۄہہِ آسنو یِم أزچہِ دالہٕ قٕسمہٕ پسنٛد آمژٕ، تُہۍ تہِ بنٲیزیو، بیٚیہِ ٲسۍزیو ونان اَسہِ کِژھ چھِ باسان تۄہہِ سانہِ ریسِپیٖز۔ میانہِ طرفہٕ تۄہہِ سارنٕے وۄژھِ وٲنٛجہِ عیٖد مُبارک۔ بِہِو رۄبس حوالہٕ۔